تقبل الله منا ومنكم، عيد مبارك علينا وعليكم. تقبل الله منا ومنكم. مسلمانو، عیٖد چھُنہٕ ڈسکو کرٕنۍ، نعوذ باللہ۔ عیٖد چھُنہٕ گپ شپ۔ عیٖد چھُنہٕ لٹر مستی کرٕنۍ۔ عیٖد چھُنہٕ ٹاس زالٕنۍ۔ عیٖد چھُنہٕ ؤری گٔژھِتھ دۄکھٕ لدن گژھُن۔ لیس العید لمن لبس الجدید۔ عیٖد چھُنہٕ ییٚمۍ صرف نٔے پلو لٲگۍ، نٔے پلو لٲگۍ، نَیہِ صدرِ لاجہِ، نٔے چۄگہٕ لٲگۍ۔ انما العید لمن یخاف الوعید۔ عیٖد چھےٚ پٔزۍ پٲٹھۍ تٔمِس، عیٖد چھےٚ پٔزۍ پٲٹھۍ تٔمِس، یُس اللہ تعالیٰ ہس کھۄژان اوس، ییٚمِس ٲخرتٕچ فکر ٲس۔ لیس العید لمن اکل الثرید۔ عیٖد چھنہٕ صرف تٔمِس، ییٚمۍ کباب تہٕ گۄشتاب کھیٚیہِ، ییٚمۍ بتہٕ کھیوٚو، ییٚمۍ وازوان کھیوٚو۔ عیٖد چھےٚ پٔزۍ پٲٹھۍ تٔمِس، انما العید لمن قبل له بالامس، ییٚمِس ماہِ رمضان گوٚو قبوٗل، ییٚمِس ماہِ رمضان گوٚو قبوٗل۔ وشکر سعیہ، ییٚمۍ سٕنٛز محنت بر آیہِ، ییٚمۍ سٕنٛز محنت قبوٗل آیہِ کرنہٕ۔ وغفر له ذنبہ، ییٚمۍ سٕنٛدٮ۪ن گۄناہن گوٚو مغفرت۔ مسلمانو، میانیو ٹاٹھیو اور میانیو ماجو بیٚنیو، عیٖد چھےٚ پٔزۍ پٲٹھۍ تٔمِس، ییٚمِس اللہ تعالیٰ رٲضۍ گوٚو، ییٚمِس گۄناہن مغفرت گوٚو، ییٚمِس ہدایت بنیو، یُس ماہِ رمضان پتہٕ تہِ کرِ عزم، یِتھ کٔنۍ بہٕ نماز اوسُس پران، یِتھے کٔنۍ پرٕ بہٕ نماز۔ اے ماہِ رمضانس منٛز تراویح پرن والیا، تہجد پرن والیا، قیام اللیل کرن والیا، نفل پرن والیا، یہِ نا وۄنۍ ماہِ رمضان پتہٕ فرض گژھی مٔشِتھ۔ اے نفلی صدقات کرن والیا، یہِ نا وۄنۍ فرض زکوٰۃ گژھی مٔشِتھ۔ اے ماہِ رمضانس منٛز شرم و حیا کرن والیا، یہِ نا ماہِ رمضان پتہٕ بے حیا بنکھ، بے شرم بنکھ۔ اے ماہِ رمضانس منٛز حلال رزق کھٮ۪ن والیا، ماہِ رمضان پتہٕ تہِ تھٲیزِ حلال رزق، ماہِ رمضان پتہٕ تہِ کھیٚزِ حلال رزق۔ مسلمانو، عیٖد چھِ پٔزۍ پٲٹھۍ تٔمِس، ییٚمِس ہدایت گوٚو، یُس ماہِ رمضان پتہٕ تہِ نماز پرِ، یُس ماہِ رمضان پتہٕ تہِ پوٚز ونہِ، یُس ماہِ رمضان پتہٕ تہِ پننِس مٲلِس ماجہِ خٲطرٕ شہجار بنہِ، یُس ماہِ رمضان پتہٕ تہِ با حیا تہِ با شرم آسہِ۔ ہے خبردار مسلمانو، خبردار، یِم عیٖد ہٕنٛدۍ خرافات چھِ، عیٖذ منٛز چھِ گۄناہ یِوان کرنہٕ، تِمن نِش بٔچزیو۔ واریاہ خاص طور بالخصوص زنہِ چھِ عیٖذ دۄہ گژھان میتہٕ وانن، ؤری گٔژھِتھ، 2 ؤری گٔژھِتھ، أڑۍ چھِ گژھان 95 کٮ۪ن میتن، 2000 کٮ۪ن شہیٖدن۔ اللہ تعالیٰ کٔرِن شہیٖدن مغفرت، تِہنٛدۍ درجات کٔرِن بُلند۔ ییٚلہِ اکھ زٔنۍ چھےٚ گژھان أمِس حظ میتہٕ وانن پٮ۪ٹھ، پتہٕ چھَس پاوان 95کۍ، 2000کۍ میت یاد۔ پتہٕ چھِ تِم گرٕ وٲلۍ ودان حظ، تِمن آسان واریاہ مشریومُت، تِمن پٮ۪وان یاد کُس؟ یہِ زٔنۍ چھےٚ بیٚکِس زنہِ ونان، دپان چھُس، ہاے، اگر سُہ پہلوان وٕنکٮ۪س آسہِ ہا، اگر سُہ خانہٕ مول وٕنکٮ۪س آسہِ ہا، اگر سُہ پٹھان نیٚچوٗ وٕنکٮ۪س آسہِ ہا۔ قۄدرتی ہُہ چھِ ودان واپس۔ پتہٕ چھَس یِہے زٔنۍ ونان واپس، دپان چھُس، ماے ود، یہِ چھی گۄناہ۔ یۄس ودناوان، سُے دپان، ماے ود۔ خبردار، عیٖذ دۄہ ٹاس زالنس کرُن پرہیز۔ ٹاس زالُن چھُ حرام۔ ولا تبذر تبذیرا، فضوٗل خرچی مہ کٔرِو۔ ان المبذرین کانوا اخوان الشیاطین۔ اللہ تعالیٰ فرمان، فضوٗل خرچی کرن وٲلۍ چھِ شیطان سٕنٛدۍ بٲے۔ واریاہ مُسلمان چھِ بالخصوٗص عیٖذ دۄہ گژھان قبرن پٮ۪ٹھ، مٲلِس نِش، ماجہِ نِش، ببس نِش۔ بہٕ چھُس دپان، یہِ کیُتھ نیٚچوٗ چھُ، ییٚمِس بب پیوٚو عیٖذ دۄہ یاد؟ اتھ چھنہٕ کانٛہہ صحیح دلیٖل حظ۔ ژٕ گژھ کُنہِ تہِ دۄہ قبرِ پٮ۪ٹھ، مگر خاص دۄہ کرُن مقرر، یہِ چھنہٕ تعلیٖم محمد رسول اللہ صلی اللہ علیہ وسلم۔ عیٖذ دۄہ خلوت نشیٖنی کرُن پرہیز۔ خبردار، یہِ نہٕ وۄپر زنہِ سمکھکھ۔ خبردار، یہِ نہٕ وۄپر مردس سمکھکھ۔ الا کان ثالثہما شیطان۔ ترٛیٚیِم کُس؟ شیطان۔ یہِ نہٕ وۄپر زنہِ سۭتۍ مخصوٗص کتھٕ کرکھ، مخصوٗص کاڈ بٲگراوکھ۔ مسلمانو، خبردار، عیٖذ دۄہ یِم باقی نمازٕ چھےٚ، عیٖد، پیشن نماز، دِگر نماز، خۄفتن نماز، تمیُک تھٲیزِ خیال۔ بہٕ چھُس دپان، عیٖذ نماز چھَنا اہم؟ سٲری ؤنِو، عیٖز نٮ۪ماز چھَنا اہم حض، مگر اَمہِ کھۄتہٕ اہم چھِ پیشن نٮ۪ماز، اَمہِ کھۄتہٕ اہم چھِ دِگر نٮ۪ماز۔ اَتھ پٮ۪ٹھ چھُ اتفاقِ اُمت۔ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، الذي تفوته صلاة العصر، ییٚمِس دِگر نٮ۪ماز گٔے مِس، ییٚمِس دِگر نٮ۪ماز گٔے فوت، فكأنما وتر أهله وماله، زن گوٚوس عیالس تہِ مالس لوٗٹھ۔ تٔمِس مُسلمانس چھُنہٕ کانٛہہ اثر عیٖد نٮ۪ماز پرنس، ییٚمۍ نہٕ پتہٕ پیشن پوٚر، ییٚمۍ نہٕ پتہٕ دِگر پوٚر، ییٚمۍ نہٕ پتہٕ ماہِ رمضان پتہٕ نٮ۪ماز پٔر۔ واریاہ مُسلمان چھِ، اللہ تعالیٰ بچٲیِن، تِم چھِ گپ شپن منٛز آسان، نٮ۪ماز چھِ مِس گژھان پتہٕ۔